اسلام علیکم، ویلکم چھو تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کَرنہٕ برونٛٹھ، اگرَے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھُو، چَنَل کٔرۍزیو سَبسکرایب تہٕ ویٖڈیو وٕچھ زیو اَنڈَس تام برابر۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ اَکھ یوٗنیٖک ریسِپی شِیَر یۄس واریاہ زیادٕ سَہَل تہٕ آسان چھِ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمہٕ بہٕ وۄنۍ پنٛنہِ وارِ منٛز تازٕ تازٕ سٹرابٔری، سٹرابٔری مۄکلٲے مےٚ کٔڑِتھ، تہٕ اَمہِ پَتہٕ کَرَکھ بہٕ وۄنۍ یِم اَصٕل پٲٹھۍ صاف۔ سٹرابٔری کٔرۍ مےٚ وۄنۍ صاف، تہٕ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ چھَلٕنۍ۔ وۄنۍ کَرٕ بہٕ سٹرابٔری نِتٮ۪ن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ یِمَن مۄکلٲے مےٚ پیٖسِز کٔرِتھ، وۄنۍ تھاو بہٕ دانَس پٮ۪ٹھ کَڑٲے۔ اَتھ منٛز ترٛاوکھ بہٕ وۄنۍ سٹرابٔری یِمَن مےٚ پیٖسِز تھٲے بَنٲیِتھ۔ وۄنۍ دِمہٕ بہٕ یِمَن تھوڑا ژیٹھ ہیوٗ۔ اَمہِ پَتہٕ ترٛاو بہٕ وۄنۍ اَتھ منٛز کھنٛڈ چَمچہٕ 3۔ وۄنۍ دِمو أسۍ اَتھ تیٖتِس کالَس ژیٹھ ژیٹھ ییٖتِس کالَس اَتھ تھِک پیسٹ بَنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ سٹرابٔری پیسٹ بَنیو۔ وۄنۍ ترٛاوو اَتھ منٛز 1/2 کَپ اَکھ۔ اَتھ دِمو أسۍ وۄنۍ تیٖتِس کالَس کھلَن کھلَن ییٖتِس کالَس اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ وۄنۍ چھُ سون سٹرابٔری پیسٹ بِلکُل تَیار۔ وۄنۍ نِمو یہِ سۭتٮ۪ن باوُل اَکھ، اَتھ منٛز ترٛاوو أسۍ ٹھوٗل 3، کھنٛڈ چَمچہٕ 2، بیٚیہِ ترٛاوو مٲدٕ 1 کَپ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز 1/2 کَپ اَکھ، بیٚیہِ ترٛاوو گٮ۪و چَمچہٕ 2۔ یِم تہِ چھِ أسۍ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ بیٹَر چھُ بِلکُل تَیار۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ کَڑٲے، تہٕ وۄنۍ ترٛاوو یہِ بیٹَر أتھۍ پٮ۪ٹھ۔ یہِ تھاوو أسۍ لگ بگ 2 ٹُو 3 مِنَٹ اَتھ پٮ۪ٹھ۔ 3 مِنٹہِ بعد پھِرو وۄنۍ أسۍ یہِ بیٚیہِ سایڈٕ۔ سٲنۍ شیٖٹٕس چھِ بِلکُل تَیار، یِتھٕے پٲٹھۍ بَناوکھ أسۍ باقٕے شیٖٹٕس تہِ۔ شیٖٹٕس مۄکلٲے مےٚ بَنٲیِتھ، وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن شیٖٹ اَکھ، اَتھ کَرٕ بہٕ سپرٛیڈ سٹرابٔری پیسٹ۔ یِتھٕے پٲٹھۍ کَرَکھ بہٕ باقٕے شیٖٹٕس تہِ تَیار۔ وۄنۍ کَرو أسۍ پٮ۪ٹھٕ اَتھ گارنِش کوکونَٹ پاوڈَر، بیٚیہِ کَرو سٹرابٔری۔
تُہۍ ہیٚکِو وٕچھِتھ سون کریپ کیک چھُ بِلکُل تیار. فرٛٮ۪نٛڈٕس، اگرَے تُہۍ سٲنۍ ریسِپی پَسنٛد آسِوٕ آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک. اللہ حافِظ.